قٕسمٕچ گژھان، ییٚلہِ أسۍ اَتھ صحیح معنی نِمو، تَمہِ سۭتۍ چھُ اکھ نۄقصان گژھان۔ نۄقصان کیٛاہ چھُ گژھان؟ مےٚ چھُ اکثر و بیشتر وُچھمُت کہِ یِتھ کٔنۍ چھِ کٲنٛسہِ چھِ کھۄر تنٛگ تھاونس گرٕ عادت آسان، کٲنٛسہِ چھِ کھُلٲیِتھ عادت آسان تھاونس۔ فار ایگزامپل، کُنہِ جایہِ چھِ نماز أسۍ پران ترٛےٚ نفر، اکھ نفرن تھوٚو یوٗتاہ یِتھ کٔنۍ کھۄر، بیٚکہِ نفرن تھوٚو یہِ کھۄر، ییٚمِس چھُ کھۄرن تھوڑا فرق۔ بیٛاکھ یُس ترٛیٚیِم ظٲہری معنیَس پٮ۪ٹھ چھُ معنی کران، سُہ چھُ پنُن کھۄر وہراوان، سُہ چھُ پنُن کھۄر۔ أسۍ اگر پتہٕ عقلی طور تہِ وٕچھو، یُس صفُک مقصد چھُ، یُس صفُک مُدعا چھُ، کہِ سون صف گژھِ سیوٚد روزُن، نمازِ منٛز گژھِ اطمینان حٲصِل، سُہ چھُ أتی مۄکلان۔ اور اَمیُک بوٚڑ بار نۄقصان وَنہٕ بہٕ تۄہہِ، ییٚمہِ ساتہٕ أسۍ زنٛگہٕ وہرٲیِتھ بیٚہمو، ییٚمہِ غرضہٕ کہِ اَسہِ چھُ کھۄر رلاوُن، اَمیُک بوٚڑ بار نۄقصان وَنہٕ بہٕ یہِ چیٖز کہِ سُہ نۄقصان چھُ اَمہِ سۭتۍ گژھان، ہماری نماز ختم ہو جاتی ہے۔ سُہ گوٚو ییٚتَس چیٖز کہِ ییٚمہِ وقتہٕ أسۍ سجدٕ چھِ کران، سجدس متعلق چھُ نبی علیہ الصلوۃ والسلام فرموو، سجدٕ چھُ گژھان ستن أڈجن پٮ۪ٹھ، سجدٕ چھُ گژھان ستن أڈجن پٮ۪ٹھ۔ اکھ تہٕ زٕ، ترٛےٚ تہٕ ژور، پانٛژھ تہٕ شےٚ، یہِ گٔے یِم ستھ چیٖز گژھن نہٕ وۄتھٕنۍ۔ یہِ ہسا ییٚمہِ ساتہٕ ییٚلہِ أسۍ سجدٕ چھِ کران، سجدس منٛز گژھن نہٕ یِم ستھ چیٖز تھوٚد وۄتھٕنۍ۔ اگر یِم ستھ چیٖز تھوٚد ؤتھۍ، نماز مۄکلے أتھۍ سۭتۍ۔ ییٚمہِ وقتہٕ أسۍ زنٛگہٕ تھایہِ وہرٲیِتھ، ییٚلہِ أسۍ رُکوٗعس منٛز، سجدس منٛز وسو، اَسہِ چھِ پٮ۪وان ہُہ زنٛگ تُلٕنۍ یور، یہِ زنٛگ تُلٕنۍ، یِم چھِ پٮ۪وان منٛزٕ باگ اَنٕنۍ، نماز مۄکلے حظ کِنہٕ کِہیٖنۍ نہٕ؟ اسی لیے گژھِ اِنسان بڑٕ، ییٚلہِ أسۍ نماز پرو، اَتھ چیٖزس پٮ۪ٹھ گژھِ خیال گژھُن۔